اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ تٲریٖخ چھِ آز 29/4/2021۔ کلاس چھُ 8تھ، سبجیکٹ چھُ کٲشُر، ٹاپک چھُ مانسر۔ سبق پرنہٕ برونٛہہ پرو أسۍ سٲنِس سبقس منٛز تِم لفظ یِم اتھ اورٕ گۄڈٕ دِتھ چھِ، موٚٹۍ موٚٹۍ لفظ۔ گۄڈٕ وٕچھو أسۍ یِمن لفظن ہُنٛد معنی۔ ژھٮ۪پہٕ ژوٗر گوٚو ژوٗرس گِنٛدُن۔ ییٚلہِ زٕ شُرۍ یا دۄیو علاوٕ شُرۍ اکھ أکِس سۭتۍ گِنٛدان چھِ، اکھ شُر چھُ بیٚہوان ژوٗرِ، بیٛاکھ چھُس نیران ژھارنہِ، سُے گوٚو ژھٮ۪پہٕ ژوٗر۔ پناہ گاہ گٔے چھپن جاے، ییٚتہِ اِنسان بسان چھُ یا ییٚتہِ اِنسان دمہٕ دِوان چھُ۔ أنٛدۍ پوٚک گوٚو آس پاس، یہِ اِنسانس پانس أنٛدۍ پٔکۍ آسان چھُ۔ سٲلٲنۍ گٔے تِم لوٗکھ یِم سٲلس آسن گٔمٕتۍ، یعنی کہِ یِم لوٗکھ تۄہہِ اوترٕ پٮ۪ٹھ وٕچھو، ٹیوٗلِپٕس گارڈن گٔمٕتۍ ٲسۍ، تِمنٕے چھِ وَنان سٲلٲنۍ۔ مانسر چھُ اکھ مٲرۍ موٚنٛد سر۔ سر آسنو تۄہہِ وٕچھمٕتۍ۔ سر چھُ واریاہ سر، مگر پرٛٮ۪تھ کُنہِ سرس چھُ پنُن پنُن اکھ ناو اکھ آسان۔ سر اوس سُہ ییٚتہِ آب آسان چھُ ریزرو، تتھ چھِ وَنان سر۔ جوٚمہِ شہرٕ پٮ۪ٹھ چھُ یہِ مشرقس کُن 59 کِلومیٖٹر دوٗر۔ دَپان جوٚمہِ پٮ۪ٹھ ییٚلہِ اِنسان نیران چھُ مشرق کُن، دَپان یہِ سر چھُ 59 کِلومیٖٹر جوٚمہِ پٮ۪ٹھ دوٗر۔ کُس سر؟ مانسر۔ یہِ چھُ تھدٮ۪ن بالن ہٕنٛزِ کۄچھِ منٛز قۄدرتُک اکھ شاہکار۔ دَپان یہِ چھُ تھدٮ۪ن بالن ہٕنٛزِ کۄچھِ منٛز۔ دَپان جوٚمِس منٛز یِم تہِ تھٔدۍ بال چھِ، دَپان یہِ چھُ تِمن بالن زن تہِ کھۄنہِ منٛز قۄدرتُک اکھ شاہکار۔ دَپان زن چھُ یہِ رب العالمیٖنن پننہِ کٲرۍگٔری سۭتۍ بنوومُت۔ زیچھر چھُس 2 میٖل۔ دَپان ییٚلہِ وٕچھان چھِ أسۍ یہِ سر، یہِ چھُ 2 کِلومیٖٹر زیوٗٹھ۔ تہٕ کھجر اوٚڑ میٖل۔ دَپان اَمیُک کھجر چھُ اوٚڑ کِلومیٖٹر۔ سَنٮ۪ر یوٚدوَے زیادٕ چھُس نہٕ، توتہِ چھِ اَتھ منٛز بَجہِ بَجہِ گاڈٕ زَن تہِ ژھالہٕ ماران۔ دَپان یہِ مانسر چھُنہٕ زیادٕ سوٚن کینٛہہ، مگر اَتھ سَرَس منٛز چھِ بَجہِ بَجہِ گاڈٕ ژھالہٕ آسان ماران، یعنی کہِ اورٕ یور آسان کران، اکھ أکِس پتہٕ آسان دوران تہٕ ژھٮ۪پہٕ ژٲرَس گِنٛدان آسان۔ دَپان یِم چھِ اکھ أکِس سۭتۍ آسان ژھٮ۪پہٕ ژٲرَس گِنٛدان۔ کِسۍ بطخ تہِ چھِ اَتھ منٛز گاہے آبہٕ پیٚٹھۍ تہٕ گاہے آبَس منٛز دُمُک دِوان نظرِ گژھان۔ دَپان اَتھ سَرَس منٛز، مانسَرَس منٛز چھِ کِسۍ بطخ آسان۔ گاہے چھِ یِم آبَس تَل آسان تہٕ گاہے چھِ یِم آبہٕ پیٚٹھۍ دُمُک دِوان نظرِ گژھان۔ دَپان گاہے چھِ یِم آبہٕ تٔلۍ نظرِ یِوان، گاہے چھِ یِم آبہٕ پیٚٹھۍ سرٛانٹھ دِوان تہٕ نظرِ چھِ یِوان۔ یہِ چھُ اکھ پُرسکوٗن جاے۔ دَپان یہِ مانسر چھِ جوٚمِس منٛز سُہ جاے ییٚتہِ اِنسانَس دِلُک سکوٗن میلان چھُ۔ اَتہِ چھِ روزنہٕ خٲطرٕ واریاہ کم لرِ۔ دَپان اَتہِ مانسرس، اَتہِ چھِ روزنہٕ خٲطرٕ، یعنی کہِ اِنسان زَن بیٚہہِ اَتہِ راتَس دۄن دۄہَن، پانٛژَن دۄہَن، دَپان اَتہِ چھِ روزنہٕ خٲطرٕ واریاہ کم لرِ، یعنی کہِ روزنہٕ جایہِ۔ وۄنۍ گوٚو، سرکارَن چھِ کینٛہہ ریسٹ ہاوُس تعمیٖر کٔرمٕتۍ۔ دَپان وۄنۍ چھِ گورمنٹَن کینٛہہ ریسٹ ہاوُس تعمیٖر کرنٲومٕتۍ۔ ریسٹ ہاوُس مطلب گٔے ییٚتہِ اِنسان دم چھُ دِوان۔ دَپان گورمنٹَن چھِنہٕ کینٛہہ ریسٹ ہاوُس اَتہِ بَنٲومٕتۍ۔ دۄہَس چھِ اَتہِ سٲلٲنَن ہٕنٛز رٔج آسان لٔجمٕژ۔ دَپان دۄہَس چھِ اَتہِ آسان واریاہ سٲلٲنۍ۔ دَپان أڑۍ یِوان تہٕ أڑۍ نیران۔ تاہم چھِ اکثر سٲلٲنۍ دۄہ ڈلوٕنی اَتہِ نیرُن ہٮ۪وان۔ دَپان اکثر چھِ اَتہِ سٲلٲنۍ یُتھُے دۄہ لوسُن ہٮ۪وان چھُ تہٕ سٲلٲنۍ چھُ پنٕنۍ پنٕنٮ۪ن ڈیرن کُن واپس نیران۔ سرس أنٛدۍ أنٛدۍ چھِ خۄش یِوٕنۍ سدا بہار کُلۍ تہٕ پوشہِ چمن۔ دَپان اَتھ سرس أنٛدۍ أنٛدۍ چھِکھ لاگنٲومٕتۍ تِم کُلۍ یِم ؤہرۍ ؤہرِس سبز روزان چھِ۔ بیٚیہِ چھِ کینٛہہ پوشہِ چمنہٕ تہِ، تِم پوشہِ چمنہٕ یِم ؤہرِ کِس ؤہرِس سبز روزان چھِ۔ نکھے چھِ مِنہِ مَرٮ۪ن ہٕنٛز اکھ پناہ گاہ تہِ۔ دَپان اَتھ مانسرس نزدیٖکٕے چھُ اکھ مِنہِ مَرٮ۪ن، یعنی کہِ جاناوارن ہٕنٛدِ خٲطرٕ تہِ اکھ پناہ گاہ جاے، چھپن جاے۔ اتھ پناہ گاہس منٛز چھِ مور، تیتر تہٕ باقٕے جنگلی جاناوار تہِ رچھنہٕ یِوان۔ دَپان اتھ پناہ گاہس منٛز چھِ مِنہِ مَریو علاوٕ مور تہِ، تیتر تہِ تہٕ بیٚیہِ باقٕے جنگلی جاناوار تہِ رچھنہٕ یِوان۔ سٲلٲنۍ چھِ سرُک نظارٕ وٕچھنہٕ پتہٕ ضروٗر یہِ پناہ گاہ وٕچھنہِ گژھان۔ دَپان سٲلٲنۍ ییٚلہِ مانسرس منٛز سٲلَس یِوان چھِ، ییٚلہِ پتہٕ تِم واپس ہٮ۪وان چھِ نیرُن، مگر واپس نیرنہٕ برونٛٹھ چھِ گژھان یِم یہِ پناہ گاہ وٕچھنہِ ضروٗر گژھان۔ اچھا میانیو گوٚبریو، اوٚتام آسیو تۄہہِ سبق سمجھ آمُت۔ ؤنۍتو، مانسر کوتاہ دوٗر چھُ جیٚمہِ پٮ۪ٹھ؟ نمبر 1، سوال نمبر 1۔ سوال نمبر 2، مانسر کوتاہ کھوٚل تہٕ کوتاہ زیوٗٹھ چھُ؟ بس۔